دعا کوٚرُے یہِ دعا کٔرِنۍ قبوٗل ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔ ژٕ آسکھ گرِکٮ۪ن بٲژن منٛز، نۄشہِ ہُنٛد تھٲیزِ خیال، بٲے سُنٛد تھٲیزِ خیال، بیٚنہِ ہُنٛد تھٲیزِ خیال، مٲلۍ سُنٛد تھٲیزِ خیال۔ گرِکٮ۪ن بٲژن اندر ٲسۍ نہٕ تِہنٛدِس عزتس پٮ۪ٹھ واتناوان آنچ۔ اگر تِمو بد دعا کوٚرُے، سُہ کرِ قبوٗل پروردگار۔ کیازِ مظلوم سُنٛد دعا، فإنه ليس بينهما وبين الله حجاب۔ ییٚمہِ ساتہٕ مظلوم دعا کرِ، پروردگار فرماوان، مظلوم سٕنٛدِس دعاہس آسمان تہٕ زمین درمیان، اتھ چھُنہٕ کٕہٕنۍ تہِ پردٕ، یہِ چھُ فوراً کران قبوٗل پروردگار۔ اور پوٗنٛژِم، والإمام العادل، عادل حکمران، أمۍ سُنٛد دعا تہِ چھُ کران قبوٗل پروردگار۔ شیٚیِم، الذكر الله كثيرا، کثرت سان ذکر کرن وٲلۍ سُنٛد دعا تہِ چھُ کران قبوٗل پروردگار۔ مفہوم چھُس بہٕ سمجھاوان، کوٗشش کرٕ بہٕ موضوع مکمل کرنٕچ۔ اور سٔتِم، یُس شامن شۄنٛگہِ، کوٚرُن وضوٗ، باوضوٗ مکمل، امہِ پتہٕ کٔرٕن ذکر، پٔرٕن آیت الکرسی، دٔچھنہِ طرفہٕ شۄنٛگ، اکھ یہِ اتھ تھووُن کھووُر، یہِ حظ یہِ شانن پٮ۪ٹھ، بیٛاکھ تھووُن یتھ دٔچھنہِ طرفہٕ یتھ بُتھِس تل، امہِ پتہٕ ترٛووُن آرام اور فرمووُکھ، ییٚمہِ ساتہٕ یہِ وضوٗ کٔرِتھ شۄنٛگ، على ذكر على طاهرا، اگر وۄنۍ یہِ راتھ کیُتھ ہُشیار گوٚو اور أمِس گٔے أچھ یَلہٕ اور امہِ پتہٕ کٔرِ فاسأل الله خيرا، امہِ پتہٕ کٔرِ سوال پروردگارس، دُنیاہُک کٔرتن، آخرتُک کٔرتن، رب فرماوان، إلا أعطاه إياه، بہٕ کرس دعا قبوٗل۔ اور امہِ پتہٕ فرمووُکھ ٲٹھِم چیٖز، حج کرن وول، عمرہ کرن وول سُنٛد دعا کرن قبوٗل ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔ کیازِ صحیح جامع ابن ماجہ کہِ حوالہٕ، ترمذی کہِ حوالہٕ، حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کرن بیان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو الغازی فی سبیل اللہ، رب سٕنٛدِ وتہِ منٛز جہاد فی سبیل اللہ کرن وٲلۍ سُنٛد دعا کرن قبوٗل پروردگار۔ والحاج والعمرة وقد الله، عمرہ تہٕ حج کرن وٲلۍ سُنٛد دعا تہِ چھُ کران قبوٗل پروردگار۔ عمرہ تہٕ حج کرن وٲلۍ چھِ وعادوا فأعجبوا، یِم چھِ ربن بنٲومٕتۍ۔ عمرہ تہٕ حج کرن وٲلۍ یِم حٲج صٲب گژھن سفر کرنہٕ خٲطرٕ، اور یِم چھِ رب العالمین سٕنٛدۍ مہمان۔ رب دپان، یِم چھِ میٲنۍ مہمان۔ اور واسألوا فأعطمهم، لہذا ییٚتہِ تُہۍ وۄنۍ میانیو مہمانو، ییٚتہِ وۄنۍ تُہۍ مےٚ سوال کٔرِو، سُہ سوال کٔرِو قبوٗل ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔